Bismillahirrahmanirrahim. Class 4, subject math. Topic choice ascending order of numbers. Write the following numbers in ascending order. Number چھِ دِتھ ژور ژور نمبر چھِ پرٛٮ۪تھ کُنہِ سوالَس منٛز یِم چھِ لیکھٕنۍ ایٚسینڈِنٛگ آرڈرَس منٛز. ایٚسینڈِنٛگ آرڈَر گوٚو گۄڈٕنٮ۪تھ لیکھُن لۄکُٹ ہیوٗ, تَمہِ پَتہٕ لیکھُن تَمہِ کھۄتہٕ بوٚڑ پَہَن, تہٕ پَتہٕ لیکھُن تَمہِ کھۄتہٕ بوٚڑ پَہَن, پَتہٕ لیکھُن تَمہِ کھۄتہٕ بوٚڑ پَہَن. اَتھ چھِ وَنان ایٚسینڈِنٛگ آرڈَر. چوٗنٛکہِ ایٚسینڈِنٛگ آرڈَر نمبرَن ہُنٛد بَناونہٕ خٲطرٕ یہِ چیٖز یاد تھاوُن, ییٚلہِ زَن کہِ یِم نمبر آسَن ہِہی ڈِجٹَن ہٕنٛدۍ, مِثال کے طور پَر تھرٛی ڈِجِٹ نمبٲرٕس آسَن سٲری, گوٚو تیٚلہِ چھِ تِم ہَنڈرَڈَس تامَتھ آسان. تَتھ منٛز چھِ أسۍ وٕچھان ہَنڈرَڈٕز پٕلیسَس پٮ۪ٹھ, یُس بوٚڑ چھُ سُہ گوٚو بوٚڑ, یُس لۄکُٹ چھُ سُہ گوٚو لۄکُٹ. اگر وۄنۍ ہَنڈرَڈ پٕلیسَس پٮ۪ٹھ ہی ٲسۍ تیٚلہِ چھُ وَسُن ٹٮ۪نٕز پٕلیسَس پٮ۪ٹھ, ٹٮ۪نٕز پٕلیسَس پٮ۪ٹھ یُس بوٚڑ آسہِ سُہ گوٚو بوٚڑ, یُس لۄکُٹ آسہِ سُہ گوٚو لۄکُٹ. اگر تَتٮ۪تھ تہِ برابر ٲسۍ تیٚلہِ چھُ وَسُن وَنٕز پٕلیسَس پٮ۪ٹھ, تَتہِ چھُ وٕچھُن لۄکُٹ کُس چھُ تہٕ بوٚڑ کُس چھُ. بیٛاکھ چیٖز چھُ اَتھ منٛز یہِ, اگر مُختلِف ڈِجٹَن ہٕنٛدۍ نمبر ٲسۍ, ترٛٮ۪ن ڈِجٹَن ہٕنٛدۍ تہِ ٲسۍ, ژورَن ڈِجٹَن ہٕنٛدۍ تہِ ٲسۍ, دۄن ہٕنٛدۍ تہِ ٲسۍ, پانٛژَن ہٕنٛدۍ تہِ ٲسۍ, تیٚلہِ چھِ وٕچھِنۍ یَتھ نمبرَس منٛز زیادٕ ڈِجِٹ آسُن سُے گوٚو بوٚڑ, یَتھ منٛز کَم آسُن سُہ گوٚو لۄکُٹ. چوٗنٛکہِ یِم سوال چھِ یَتھ دِتھ, گۄڈنِکِس منٛز چھُ 437, بیٛاکھ چھُ 293, بیٛاکھ چھُ 4546, بیٛاکھ چھُ 343048. اَتھ منٛز چھِ کیٚنٛہہ نمبر تھرٛی ڈِجِٹ, کیٚنٛہہ نمبر چھِ فور ڈِجِٹ. گوٚو یِم فور ڈِجِٹ نمبر چھِ تِم گٔے بٔڑۍ, تھرٛی ڈِجِٹ نمبر گٔے لۄکٕٹۍ. تیٚلہِ یِن گۄڈنِکِس سیٖریَلَس منٛز تھرٛی ڈِجِٹ نمبرَے, مگر تھرٛی ڈِجِٹ نمبر چھِ زٕ. یِمو دۄیو منٛز وٕچھو أسۍ لۄکُٹ کُس چھُ تہٕ بوٚڑ کُس چھُ. یِمو دۄیو منٛز چھِ ہَنڈرَڈ پٕلیس پٮ۪ٹھ أکِس چھُ فور, بیٚکِس چھُ ٹوٗ, گوٚو تیٚلہِ چھُ ٹوٗ وولُے لۄکُٹ. گۄڈنیُک نمبر لیکھو أسۍ یِہوٚے 293, گوٚو یہِ چھُ لٮ۪س دین 437. مۄکلے یِم تھرٛی ڈِجِٹ نمبر زٕ. پَتہٕ چھِ فور ڈِجِٹ نمبر زٕ, یِم چھِ یِمو کھۄتہٕ بٔڑۍ. فور ڈِجِٹ نمبرَن منٛز چھُ تھاوزَنٛڈ پٕلیس پٮ۪ٹھ أکِس فور, بیٚکِس چھُ تھرٛی, گوٚو تھرٛی وولُے آسہِ لۄکُٹ. لیکھو أسۍ 3048 لٮ۪س دین 4546. یِتھَے پٲٹھۍ بیٛاکھ سوال, یَتھ منٛز چھُ ترٛےٚ نمبر چھِ یَتھ منٛز فور ڈِجِٹ, اَکھ نمبر چھُ تھرٛی ڈِجِٹ, گوٚو تیٚلہِ چھُ یِہوٚے نمبر ساروی کھۄتہٕ لۄکُٹ. لیکھو أسۍ یِہوٚے گۄڈٕنٮ۪تھ 237 لٮ۪س دین, پَتہٕ چھِ یِم بیٚیہِ ترٛےٚ نمبر, یِمَن منٛز چھُ أکِس 4000 پٕلیس پٮ۪ٹھ, بیٚکِس چھُ 7000 پٕلیس پٮ۪ٹھ, بیٚکِس چھُ 6000 پٕلیس پٮ۪ٹھ. گوٚو گۄڈنِکِس نمبرَس پٮ۪ٹھ یی تیٚلہِ 4000 وول, بیٚکِس پٮ۪ٹھ یی 6000 وول, بیٚکِس پٮ۪ٹھ یی 7000 وول. یِتھَے پٲٹھۍ لیکھو أسۍ 4732 لٮ۪س دین 6405 لٮ۪س دین 7324. بیٛاکھ سوال چھُ, اَتھ منٛز تہِ چھُ اَکھ نمبر اَسہِ تھرٛی ڈِجِٹ وول, گوٚو تھرٛی ڈِجِٹ وول یُس نمبر چھُ سُے آسہِ ساروی کھۄتہٕ لۄکُٹ. لیکھو أسۍ تیٚلہِ 954. اَمہِ پَتہٕ چھُ یہِ چھُ لٮ۪س دین یِمو ساروی نِش, اَمہِ پَتہٕ چھُ فور ڈِجِٹ نمبر. فور ڈِجِٹ نمبرَن منٛز چھُ تھاوزَنٛڈ پٕلیس پٮ۪ٹھ أکِس تھرٛی, بیٚکِس چھُ ایٹ, بیٚکِس چھُ تھرٛی, گوٚو یِم تھرٛی وٲلۍ زٕ چھِ یِم چھِ ایٹ والہِ کھۄتہٕ لۄکُٹ. تیٚلہِ کَرو أسۍ کٲم, اَتہِ وٕچھو ییٚلہِ تھرٛیٖیَس پٮ۪ٹھ تھاوزَنٛڈَس پٮ۪ٹھ برابر درٛاے, پَتہٕ وَسو تیٚلہِ أسۍ ہَنڈرَڈَس پٮ۪ٹھ. ہَنڈرَڈَس پٮ۪ٹھ وٕچھو یُس بوٚڑ آسہِ سُہ گوٚو بوٚڑ, یُس لۄکُٹ آسہِ سُہ گوٚو لۄکُٹ. یَتھ چھِ ہَنڈرَڈَس پٮ۪ٹھ نایِن, یَتھ چھِ ہَنڈرَڈَس پٮ۪ٹھ ٹوٗ, گوٚو یِہوٚے آسہِ لۄکُٹ. یِمو دۄیو منٛزٕ لیکھو أسۍ 3274. اَمہِ پَتہٕ آسہِ لۄکُٹ یِہوٚے بیٛاکھ یَتھ تھرٛی چھُ 3928. اَمہِ پَتہٕ آسہِ بیٛاکھ یُس اَمہِ کھۄتہٕ بوٚڑ آسہِ سُہ گوٚو 8206. بَنیو یہِ نمبر یِتھ پٲٹھۍ 954 لٮ۪س دین 3274 لٮ۪س دین 3928 لٮ۪س دین 8206. بیٛاکھ سوال چھُ, اَتھ منٛز چھُ زٕ نمبر چھِ اَتھ منٛز تھرٛی ڈِجِٹ وٲلۍ, زٕ نمبر چھِ فور ڈِجِٹ وٲلۍ. گوٚو تھرٛی ڈِجِٹ وٲلۍ نمبر چھُ اَکھ یہِ, بیٚیہِ چھُ 4083.
یِمو دۄہ یِمو لۄکُٹ یُس چھُ ہنڈرنڈ پٕلیس پٮ۪ٹھ فور یَتَتھ یَتھ چھُ ناین گوٚو یہِ چھُ تیٚلہِ لۄکُٹ لیکھو أسۍ یِہوے گۄڈٕنیتھ 483 لیس دین 967 لیس دین پَتہٕ چھِ فور ڈِجِٹ وٲلۍ زٕ نمبر أکِس چھُ تھاوزنڈ پٕلیس پٮ۪ٹھ 3 بیٚکِس چھُ تھاوزنڈ پٕلیس پٮ۪ٹھ 6 تیٚلہِ چھِ 3000 وولُے لۄکُٹ لیکھو أسۍ یِہوے 3040 لیس دین 6974 اَمہِ پَتہٕ چھُ بیٛاکھ سوال اکھ اَتھ منٛز چھُ ترٛےٚ ڈِجِٹ وٲلۍ ترٛےٚ نمبر تہٕ اکھ ڈِجِٹ وول چھُ اکھ